السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری جِگر آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست انسیڈنٹس متعلق کتھ کرن وٲلۍ۔ یعنی دوستو، آز اوس جمعہ، لُکھ درٛاے جمعہ نماز پرنہِ مسجد پٮ۪ٹھ۔ اتہِ وٕچھُکھ دوستو، مسجد ہٕنٛدِس باتھ روٗمس منٛز اکھ باڈی، یعنی اکھ میل باڈی۔ یہِ انسیڈنٹ کتہِ سپدیو یتھ ویڈیوس منٛز ونو بہٕ تۄہہِ برونٛہہ کُن۔ امہِ برونٛٹھ کرٕ بہٕ تۄہہِ برونٛہہ کُن اکھ ویڈیو کلپ پلے۔ چلو، تُہۍ وٕچھِو گۄڈٕنیتھ دوستو سکرین پٮ۪ٹھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ اتھ متعلق مزید کتھ۔ دوستو، یہِ انسیڈنٹ سپدیو سرینگرس اندر۔ یعنی آز اوس جمعہ، لُکھ درٛاے جمعہ نماز پرنہِ مسجد پٮ۪ٹھ۔ اتہِ وٕچھُکھ مسجد ہٕنٛدِس باتھ روٗمس منٛز اکھ باڈی، میل باڈی۔ یہِ اوس نہٕ آیڈینٹیفاے گژھان کینٛہہ، وٕنکیٚنس چھِنہٕ مےٚ پَے کینٛہہ، مگر تِژھ پٲرۍ آیہِ سوشل میڈیاہس پٮ۪ٹھ اپڈیٹ کہِ یہِ باڈی گٔے نہٕ آیڈینٹیفاے کینٛہہ، یہِ کٔمۍ سٕنٛز باڈی چھِ۔ یعنی یہِ اوس نہٕ پَے کینٛہہ یہِ کتیُک چھُ، بیٚیہِ اوس نہٕ یہِ تہِ پَے کینٛہہ أمِس سۭتۍ کیٛاہ واقعہ سپدیو۔ تۄہہِ اگر اتھ متعلق کانٛہہ انفارمیشن آسہِ تہٕ تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ ٲسۍزیو ہمیشہ سیف روزان، کیٛازِکہِ تُہۍ ٲسِو وٕچھان آز کۭتیٛاہ انسیڈنٹ چھِ سپدان سانہِ کٔشیٖرِ اندر۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔